حال میانہ پاک پرور جگارا میانہ ایمس کوڑ چھنہ تیل نصیبس مس خاندرے یتھے بہ ہمن صحیح کرن ڈیٹ یتھے لاگن رود نہ سبان انا اسس لخشارس مس ونن اسس ایمس کوڑ ہتے مسر جانہ مایکہ جیل خاندر دوہ لاگی رود مایکہ جاد دود اد بہ مونہ مے باسن ایمس گش تیل تائی خاندر یل بہ مار یا یل پچ 60 وری شور گچ پتہ نیسی کانہ ہائے میانہ خدائے پریشان یہ وچم اگر امس خاندر کرا پتہ مرا شہر پتہ اسم نہ پریشانی کنچ اما یہ کیا چھ کرن مین کوڑ آلو خبر کیا چھس میانہ ناشو ونمت یمن چھ تیز پانوا جد جد بہ گچھے گڑ اوڑ ہائے اتے آیس ایل ایس شیبل ہائے آیس ای رکے تے گچھ رکن یہ تے پھٹ داڑ ہائے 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 ہتے کسی موت کسی مورو ژ کیاز تل شور شہر یت بھائی گیا اس من ہمساین ہند ہتا یمن تہائی بچار لڑائی آسان بہ گیا اس اور مے دا یت پھاٹن خبر کمس کال ژ کیاز تل شور خر آنہ دون منٹن ہز ممی یت نس بہم کات اس کرن کی اس کرن ژے پائی چھ امس چھن بنا کہین ون یمن چھ میون ازر ون یت سارن یوان مے نہ ون امس کہین سیودی ون مس دمس ژے کیا کورت پت ژے ون تھت امس ٹینٹ والس اگر وچھ اور گوم تت پٹھن اگاد چھ لاگن ٹینٹ وینٹ کہین اس کس چھ پرسمت اس کیا چھ کرن اس نسا چھ کہین کرن ات پٹ ونس مے مس احو یمے ین تہ مے ین تہ مگر تو چھ انسانس مکان چھ بچان گرکی وکی نہ اترا کار چھپ یہ کس گئے کھڑ پانچ لاگن ول چھک مین کوڑ لاسٹس وچس نہ چانی بدل ہسا چھ منے تیل ون جم بے می چھ پائی کن یہ میچ رس ڈالو مت چھ چے مین کوڑ چھک اد چھک چے امسز بینے بوستا کار پانہ چھپ لسی وندت یمن پھمب تیرن تل مے ہتک پانہ کیا چھ کرن مے ٹینشن مے تل پانس ٹینشن مے تل ایم سی تے گچا کمزور چا چھ نہ مے گھر ماٹن دوا تے پتہ نن نہ تے دپنی تے لگے نہ تی چھ کمزور تھوڑا گچھ یہ سن یمن گالن پھوک تے ایتا اہنی تے چھ پوز مے مے مگر چھ وندے گڑا اکھت ات کودا کر وے انسان برداشت ایمے چھ مے کہین اند ہتھی ونن سیدھے اگر مے ایمس ون ژٕ وٕچھ اوترٕ تہِ گوٚو مےٚ ڈاکھ کُنہِ سیٖزنَس پیوٚو مےٚ یہِ سورُے فرٕش چھَلُن تَمہِ ساتہٕ بیٖٹھٕ زَنان ڈرٛاما لٲگِتھ مےٚ چھِ کَمرَس دود پَتہٕ چھُکھ نہٕ یِوان اَتھے بیٚکہِ سُنٛد اَہنہِ مےٚ کِہے گۄڈٕ بہٕ نیرُکھ پَتہٕ دیٖتوس نار تَلَے مے چھے وَ گام ہیٚنۍ کٔرِو یہِ خۄش گژھیو تَلَے مےٚ پَنٕنۍ پریشٲنی بہٕ چھَس دَپانَے ژٕ کیٛاہ کَرَکھ پنٛنہِ ہَشہٕ سَدَے مےٚ کَر شَہمہٕ کِنۍ گۄناے یور نٔے پَتہٕ آس مانان تہِ نٔے ژےٚ کیٛاہ أمِس ژےٚ پَنٕنۍ موج چھے تۄہہِ مٲے سَن ژٕ یِمَن کارَن مٲے سَن ژٕ نیر گژھِ ژےٚ ما چھُے چیٖز مےٚ زَنان بیٛاکھ تیٚلے روٗد مےٚ واقعے بکوٹ أنِتھ تَمہِ ییٚتہِ کٕنِتھ ژھٕنُن موجی مہ ہٹایِتھ ژےٚ کَرِتھ اَسہِ صاف بیٚیہِ أنۍ ژٕ مۄکلاو ہتھ بہٕ لانجی مگر اَسہِ چھُنہٕ رود پیٚوان ژٕ کر کٲم ژٕ نِیِم کانٛہہ سۭتۍ ژٕ وٕچھ بیٚیہِ ما چھُے پرگی کینٛہہ پتہٕ وَنہِ ہم تَتہِ کب ییٚلہِ پتہٕ بہٕ مَرے پتہٕ دَپیم قبرِ پٮ۪ٹھ ژےٚ اوٚنُتھ نہٕ مےٚ یہِ چیٖزٕے ژےٚ اوٚنُتھ نہٕ مےٚ بُمہٕ کڑان مِشیٖنٕے یہِ کر ژٕ گۄڈنٮ۪تھ لگن سَنٛز اَمیُک پتہٕ پاتھی نہٕ ییٚتہِ کِہینۍ چانہِ دَرٕے موج مَرے تہٕ بس پدیا بو یور ین اہنہِ ژھریو اتھو کوٚت گژھ بہٕ ژھریو اتھو کوٚتٕے گژھ بہٕ تۄہہِ رۄپیس 5,000 ہے ووت مےٚ اوترٕ پٮ۪ٹھ ونان دِیو یہِ وَلے رۄپیس 5,000 بہٕ ہے گژھ ہو مےٚ چھُ پانس تہِ چیٖز زٕ ژور اَنٕنۍ وٕنہِ بیٚیہِ چھُ مےٚ پانس مےٚ دوٚپ بہٕ شیرنا یتھ بٕتھِس وٕتھِس کرناو بہٕ تھوڑا بہت ژٕ وٕچھ مےٚ کیاہ چھُ گوٚمُت اہنہِ دِیو پونٛسہٕ تُہۍ نہ چھُو پَران ژےٚ کھولتھ نہ یہِ پانے کلس ییٚلہِ نہٕ دیُتتھس تام تہِ وننے کِہینۍ نہٕ ژےٚ چھُے أمِس زیادٕ کوٚرمُت خانہٕ ماجر یہِ گوٚژھ مےٚ اَتھِ اوٚتام لگو أمِس کڑہے بہٕ کٲڑ أتی وۄنۍ آسہِ ہے مےٚ برداشت توتہِ ہے افسوس ہتے مٲے تیز بہٕ دِمے رۄپیہِ کیاہ چھی ضروٗرت تۄہے ماروہس بہٕ تۄہے چھو زن جاے کٔرمٕتۍ تۄہہِ پتہٕ گوٚژھ نہ أکِس صبر آسُن وُنہِ چھُے ژےٚ خانٛدر کرنے نہ ژےٚ چھکھ زیادٕ خراب گٔمٕژ کھسلہِ خراب نہ پتہٕ آس میون تہِ بوزان ولے بہٕ دِمے کیاہ چھی انُن تہٕ نیرِ گژھِ تُلے تھپھ ییٚتے بوٗز گرامن دپن ہے وُنہِ چھُس خانٛدر کرنے تہٕ ییٚمہِ کیاہ لوگ ییٚتہِ کرُن اگر ہشہٕ نِش رِپوٹ واتی سۄ نہ دِی تور اژنہٕ فِلحال آیے شریٖفی اے افسوس ہتے مٲے تیز بہٕ دِمے رۄپیہِ کیاہ چھی ضروٗرت تۄہے ماروہس بہٕ تۄہے چھو زن جاے کٔرمٕتۍ پتہٕ گوٚژھ نہ أکِس صبر آسُن وُنہِ چھُے ژےٚ خانٛدر کرنے ژےٚ چھکھ زیادٕ خراب گٔمٕژ کھسلہِ خراب نہ پتہٕ آس میون تہِ بوزان ولے بہٕ دِمے کیاہ چھی انُن تہٕ نیرِ گژھِ تُلے تھپھ ییٚتے بوٗز گامن دپن ہے وُنہِ چھُس خانٛدر کرنے تہٕ ییٚمہِ کیاہ لوگ ییٚتہِ کرُن اگر ہشہٕ نِش رِپوٹ واتی سۄ نہ دِی تور اژنہٕ فِلحال آیے شریٖفی اے افسوس ہتے مٲے تیز بہٕ دِمے رۄپیہِ کیاہ چھی ضروٗرت